ٹِپر ڈرایور، ٹریکٹر ڈرایور، کرن بٲے میون یہِ ویٖڈیو شیئر، یہِ واتہِ اعلیٰ حُکامن تام، یِمن ہٕنٛز ذِمہٕ دٲری سپدان چھِ۔ اگر بچس کانٛہہ نٮ۪بر کِنۍ چھُنہٕ حظ لایان، سُہ چھُ گۄڈٕ ژھانٛڈان مول، سُہ چھُ تٔمِس ونان، "مےٚ لوے فلٲنٮ۪ن۔" مگر ییٚمہِ ساتہٕ اسہِ پٮ۪ٹھ سرکار کانٛہہ ظُلُم چھِ کران، أسۍ چھِ بیٚیہِ دُبارٕ تٔتھۍ سرکارس گژھان، "تلہٕ حظ اسہِ سۭتۍ کٔرِو یہِ مسلہٕ حل۔" وننُک مقصد چھُ یہِ، ییٚمہِ ساتہٕ اتھ گاڑِ بورڈر فیئر تہِ چھُ اِلیٖگل، میٚژ تہِ چھِ اِلیٖگل، سیٚکھ تہِ چھِ اِلیٖگل، ہر کانٛہہ چیٖز چھُ اِلیٖگل۔ ییٚمۍ یہِ رۄپین 50 لچھن گٲڑۍ أنۍ یا رۄپیس 30 لچھن گٲڑۍ أنۍ، أمِس پیٚیہِ ؤریس منٛز ترٛےٚ ترٛےٚ چالان مۄکلاوٕنۍ، رۄپیس 50-50 ساس برٕنۍ، سُہ گوٚو رۄپیس 1.5 لچھ۔ وۄنۍ کتہِ انہِ رۄپیس 1.5 لچھ ؤریس؟ یہِ برِ گۄڈٕ اتھ یِم چالان، مۄکلایہِ یہِ سیٖز چھس ترٛیٚیہِ ترٛیٚیہِ لٹہِ گژھان ؤریس گٲڑۍ۔ اہن حظ، تیٚلہِ کتھ خٲطرٕ چھِ کمپٔنی بناوان گاڑِ؟ یِمن کیٛاہ علاج چھِ؟ یِمن ٹرالین ما ہۄکھناوِ؟ یِمن چھا ٹماٹر ہۄکھناوٕنۍ اتھ منٛز؟ تٔتھۍ خٲطرٕ چھِ۔ گورمنٹس پیٚیہِ نا اتھ پٮ۪ٹھ سونٛچُن، مطلب، کانٛہہ تہِ اگر کانٛہہ کار چھِ کران، یہِ چھُ فٲیدٕ خٲطرٕ کران۔ یِمن چھا تیٚلہِ خسارٕ خٲطرٕ یِم گاڑِ؟ گوٚو، گورمنٹس خٲطرٕ چھِ سٲلِم اصل۔ اگر کانٛہہ بِلڈِنٛگ چھِ گورمنٹ بناوان کُنہِ تہِ جایہِ، تَتھ چھِنہ یہِ میٚژ بَرٲے گژھان، بورڈر بَرٲے گژھان، سیٚکھ لگان، ہر کانٛہہ چیٖز لگان، کَنہِ لگان، گوٚو سُہ چھُنہٕ اِلیٖگل کینٛہہ۔ اکھ غریٖب اگر کانٛہہ چیٖز، کانٛہہ کٲم کرِ، سُہ چھُ اِلیٖگل۔ اَتہِ پَزِ نہٕ حظ سرکارس سونٛچُن، نظرِ ثٲنی کرٕنۍ اتھ غریٖب پبلِکس پٮ۪ٹھ تہِ۔ ییٚمہِ ساتہٕ أمِس بِچارس رۄپیس 1.5 لچھ لوٚگ مۄکلاونس گٲڑۍ، ؤریس ما گٔیَس دۄیہِ لٹہِ سیٖز، ترٛیٚیہِ لٹہِ، رۄپیس 50-50 ساس پیٚیَس برٕنۍ۔ یہِ کۭتِس ٹایمس زینہِ سُہ لچھ 1.5 لچھ رۄپیہِ تہٕ پتہٕ کرِ گاڑِ کریا، باقین اندن کریا، کۭتٮ۪ن حسابن واتہِ؟ وۄنۍ آسان کینٛہہ بٲے میٲنۍ سونٛچان، اسہِ چھِ پُلیٖس رٹان، مگر پُلیٖسٕچ چھنہٕ اتھ منٛز آسان دُمبٕر غلطی، کیازِ کہِ ییٚمہِ ساتہٕ پٮ۪ٹھٕ آرڈر آسہِ کٲنٛسہِ تہِ SHO صٲبس، فلٲنۍ جایہِ کٔرِو سا تُہۍ یہِ گٲڑۍ سیٖز، فِستٲنۍ جایہِ کٔرِو سا یہِ، یہِ ہسا چھِ غلط چیٖز، یہِ ہسا چھِ غلط کٲم، یِم ہسا چھِ میٚژ تُلان، یہِ تہِ چھُ اِلیٖگل، ہُہ تہِ چھُ اِلیٖگل۔ مگر اتھ پزِ گورمنٹس سونٛچُن، اگر کٲنٛسہِ ڈِسٹرکس منٛز ریلٹی چھَنہٕ، تتھ لٲگۍ ریلٹی، یِمن بِچارن تہِ گژھِ ہے آسٲیِش، کیازِ کہِ یِم تہِ چھِ وٕنکیٚنس تالہِ کِنۍ آمٕتۍ۔ باقٕے والسلام۔